ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہاں جناب، ٹھیٖک پٲٹھۍ چھِو؟ بس حظ، دُعا۔ حُکُم کٔرِو جناب۔ بہٕ اوسُس وٕچھان تُہٕنٛدۍ پوسٹ فیس بُکَس پٮ۪ٹھ تہٕ مےٚ سوٗنٛچ بہٕ کَرو تۄہہِ سۭتۍ کینٛہہ پَنُن شِیر۔ ہاں جِگر، ؤنِو۔ تہٕ مُمکِن چھُ، یہِ چھےٚ لگ بگ تَتھ اِنسِڈٮ۪نٛٹَس گٔے لگ بگ 8 ؤری۔ یہِ چھُ اَکھ خوشی تہِ، اَتھ ہٮ۪کہٕ بہٕ ؤنِتھ، یہِ چھِ میٛانہِ زِندگی ہٕنٛز خوشی تہِ تہٕ بیٚیہِ ساروی کھۄتہٕ بوٚڑ بارٕ غم تہِ، یُس وٕنیُک تام، بہٕ چھُس 25 وُہُر، یُس وٕنیُک تام یِمَن 25 ؤرِیَن منٛز ہٮ۪کہٕ بہٕ ؤنِتھ، خوشی تہِ چھےٚ ساروی کھۄتہٕ بٔڑ تہٕ غم تہِ۔ ؤنِو، خوشی کِتھ پٲٹھۍ چھےٚ؟ ہاں۔ خوشی چھےٚ یِتھ پٲٹھۍ، یہِ ٲس مےٚ مطلب گۄڈٕنیُک لَو تہٕ أسۍ ٲسۍ، بہٕ سَمکھیوس أمِس سۭتۍ، بہٕ آسہٕ ہا تَمہِ ساتہٕ 8th کلاسَس پَران۔ اچھا۔ تہٕ یہِ ٲس آمٕژ نٔوٕے نٔوٕے۔ اچھا۔ مےٚ لٲج أمِس سۭتۍ کَتھ وَتھ کَرٕنۍ تہٕ أمۍ تہِ لٲج مےٚ سۭتۍ کَتھ وَتھ کَرٕنۍ۔ سورُے مِزاز رَلیو، دِل تہِ رَلیو۔ مطلب، نہ اوس مےٚ کوٚرمُت تصوُر کینٛہہ أمِس روٚستُے کَرنُک زِندگی منٛز۔ اِوٕن اگر اَسہِ 10 رۄپیَن، اگر 10 رۄپیَن آسہِ ہا چاکلیٹ تہِ اَنُن یا بِسکِٹ تہِ اَنُن، اَسہِ اوس، مطلب، مےٚ ٲس ذہنی طور، روحٲنی طور، جذبٲتی طور یہِ تھٲومٕژ تَتھ منٛز شریٖک، تہٕ أمۍ اوسنَس تھوٚومُت بہٕ شریٖک۔ سٲری چیٖز ٲسۍ پَکان واریاہ اَصٕل، واریاہ اَصٕل۔ یہِ ٲس، مطلب، لویَل تہِ۔ اِوٕن اگر یہِ ماستٕرِس بٲیِس سۭتۍ تہِ کَتھ کَرِ ہا، پیٚترِس بٲیِس سۭتۍ تہِ کَتھ کَرِ ہا، یہِ ٲس مےٚ، مطلب، رِکاڈِنٛگ سوزان۔ بہٕ اوسُس اِوٕن أمِس وَنان کہِ مےٚ ما آس یِتھ کٔنۍ رِکاڈِنٛگ سوزان کینٛہہ، تہٕ مےٚ چھُ ژےٚ پٮ۪ٹھ بھروسہٕ۔ تہٕ مےٚ چھُ گۄڈٕ خۄدایَس پٮ۪ٹھ بھروسہٕ تہٕ پَتہٕ چھُ مےٚ ژےٚ پٮ۪ٹھ بھروسہٕ۔ مےٚ چھُ یوٗتاہ بھروسہٕ کہِ اگر ژٕ 100 نِش تہِ گژھکھ، ژٕ یِکھ توتہِ مےٚ نِش واپَس۔ تہٕ 2 ؤری، 6 رٮ۪تھ تہٕ 48 دۄہ گٔے۔ اچھا۔ بُرہان ٹایم چھُ چلان، بُرہان ٹایم چھُ مۄکلیومُت۔ تِمن دۄہن ٲسۍ آمٕتۍ نٔیی نٔیی جِیو سِم۔ اچھا۔ جِیو سِم چھِ آمٕتۍ تِمن دۄہن نٔیی نٔیی۔ تہٕ مےٚ چھِ أمِس سۭتۍ کٔرمٕژ 15 مِنٹ برونٛٹھ کَتھ۔ 15 مِنٹ برونٛٹھ کٔر مےٚ أمِس سۭتۍ کَتھ تہٕ أمۍ ووٚن، دوٚپُن، بہٕ چھُسَے بٲیِس سۭتۍ گاڑِ منٛز تہٕ أسۍ چھِ اوٗرۍ گژھان، مےٚ چھُ سالَس گژھُن یَپٲرۍ اننت ناگ کِنۍ کوٚت تام۔ اچھا۔ تہٕ مےٚ ووٚن أمِس، دوٚپمَس، ٹھیٖک چھُ، مگر بہٕ اوسُس أمِس گِنٛدان، مطلب، أمۍ سٕنٛدِس بٲیِس اوسُس بہٕ مذاقَن منٛز وَنان، بہٕ زانَن أمۍ سُنٛد بوے تہِ، اِوٕن أمۍ سٕنٛدِس کَزنَس تہِ ٲس پَتہ۔ اچھا۔ مےٚ ووٚن أمِس مذاقَس منٛز تَمہِ ساتہٕ، دوٚپمَس کہِ یہِ چھِ میون ہٲر وٕنہِ اَنٹرٛین، یِتھَے کٔنۍ ووٚنمَس، دوٚپمَس، یہِ چھِ اَنٹرٛین، یُتھ نہٕ یہِ ہُپٲرۍ یَپٲرۍ کینٛہہ کَرِ۔ أمۍ ووٚن، دوٚپُن، سۄ کَتھ چھَنہٕ وٕنہِ یاد۔ أمۍ ووٚن، دوٚپُن تورٕ، دوٚپُن، مےٚ اگر چانہِ خٲطرٕ پور دِتھ تہِ پیٚیہِ ییٚتہِ بِہُن، بہٕ بیٚہمہٕ چانہِ خٲطرٕ پور دِتھ تہِ ییٚتہِ دُنیاہَس منٛز۔ مگر یِتھ پٲٹھۍ گژھِ نہٕ، یَلہٕ ترٛاوَتھ نہٕ، یَلہٕ ترٛاوَتھ نہٕ کینٛہہ۔ تہٕ دٔلیٖل گٔے یِتھ کٔنۍ، مےٚ کٔر أمِس سۭتۍ کَتھ، اَسہِ کٔر 15 مِنٹَن اَصٕل پٲٹھۍ کَتھ، سورُے اَصٕل پٲٹھۍ۔ 15 مِنٹہٕ پَتہٕ آے میٛانہِ زِندگی منٛز سُہ ساروی کھۄتہٕ بٔڑ قیامت۔ بہٕ چھُس 15 مِنٹہٕ پَتہٕ بوزان، یہِ گٲڑۍ چھےٚ پٔچمٕژ بیٚیہِ کِلوٗمیٖٹر، 2 کِلوٗمیٖٹر برونٛٹھ ٹی وی یَس پٮ۪ٹھ نِوزِ منٛز۔ تہٕ اَتھ گاڑِ ہسا گوٚو ایٚکسِڈٮ۪نٛٹ۔ اَکھ ہسا اوس ڈرٛیوَر چلاوان، بیٚیہِ یُس فرٛنٛٹ سیٖٹہِ پٮ۪ٹھ ٲس لیڈی، سۄ ہسا گُزرے۔ گۄڈٕ گوٚو مےٚ وَسوَس دٮ۪ماغَس منٛز، بہٕ چھُس دَپان، بہٕ چھُس پنٛنِس پانَس سۭتی صحیح کران تَمہِ ساتہٕ کہِ نہ، یہِ آسہِ، أمِس آسہِ ہا مَدر بٕتھِ کَنۍ۔ اِوٕن أمۍ اوس مےٚ ووٚنمُت، بہٕ چھُسَے بٕتھِ کَنۍ بِہِتھ، بہٕ اوسُس وَنان، نہ، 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 لیڈی ہیٚکہِ ٲسِتھ أمۍ سٕنٛز مَدر تہِ۔ بہٕ چھُس پنٛنِس پانَس یِمَے تسلی دِوان تہٕ یِتھ تہِ وٲژ مےٚ کَنفرمیشَن أمۍ سٕنٛدِس کَزنہٕ سٕنٛدِ تھرٛوٗ۔ تٔمۍ ووٚن مےٚ، دوٚپُن، ہے نا، یِتھ کٔنۍ چھِ دٔلیٖل گٔمٕژ تہٕ ژٕ سنٛبھال پان گۄڈٕ۔ مےٚ چھُنہٕ ہوشی، مےٚ چھُنہٕ تَمہِ ساتہٕ ہوشی۔ بہٕ اوسُس ہُشار، مےٚ چھُنہٕ ہوشی، مےٚ چھُ ٹوٹل یِوان کرٛہُن یہِ دُنیا بوزنہٕ، مےٚ چھُنہٕ ہوشی۔ بہٕ چھُس پَتہٕ، سُہ زانہِ اللہ تعالیٰ بہتر بہٕ کِتھ پٲٹھۍ چھُس ووتمُت تٔمِس تور تہٕ پوٚر مےٚ تٔمِس جِناز وِناز۔ مےٚ چھُنہٕ، مطلب، تَمہِ ساتہٕ اوس مےٚ باسان سیوٚد بہٕ چھُس بے ہوش، مطلب، صاف۔ کیٛازِکہِ اگر بیٚیہِ کینٛہہ چیٖز گژھِ ہا، یہِ گژھان چھُ میکسِمَم کیسَن منٛز، تٔمِس بدلہِ ہا مِزاج یا کینٛہہ گژھِ ہا، تَتھ کیسَس منٛز چھِ ایٹ لیٖسٹ اِنسانَس پَژھ آسان، آز نہٕ تہٕ پَگاہ ما یی یہِ واپَس۔ اَتھ منٛز حظ چھُ سُہ پَژھ آسان، اَتھ منٛز چھُنہٕ آسان، اَتھ منٛز گوٚو تہٕ گوٚو۔ أسۍ چھِ اَکی ساتہٕ سُہ دِلَس چھُنہ توتہِ گژھان کُنہِ ساتہٕ پَتہٕ نا چھُ وَنان یہِ ما واپَس۔ ییٚلہِ یہِ اَکی ساتہٕ چھِ گژھان یا نا مۄکلیووا، یہِ چھُ واریاہ مُشکِل گژھان۔ تہٕ لٔگۍ مےٚ پَتہٕ 2 ؤری سنٛبھالنَس۔ اچھا۔ مےٚ درٛاو 11th 12th سورُے أتھۍ سۭتۍ۔ مےٚ ٲسۍ دوس وَنان، "ژٕ کھَن أمۍ سٕے نِش خبر تہٕ ژٕ بَس أتھی، ژٕ چھُکھ زِندٕ لاش، ژےٚ چھُے نہٕ مطلب روٗدمُت حِساب کِتاب، یا پَکھ برونٛٹھ۔" مےٚ کَرے پَتہٕ پَنٕنۍ کِنۍ واریاہ کوٗشِش برونٛٹھ پَکنٕچ تہٕ مےٚ گوٚو نہٕ فیٖل کٲنٛسہِ سۭتۍ تیُتھ۔ تہٕ أکِس سۭتۍ گٔیے مےٚ یِہوٚے 30-40% فیٖل تہٕ تَتھ گوٚو پَتہٕ بیٛاکھ وَلے کِنۍ، سُہ چھُ وۄنۍ زیٖٹھ سٹوری۔ تہٕ میون مقصد اوسُکھ تۄہہِ فونَس پٮ۪ٹھ یہِ چیٖز شِیر کَرنُک یُتھُے مےٚ چھُ لگ بگ یہِ چیٖز چھُنہٕ مےٚ یِتھ پٲٹھۍ کوٚرمُت کٲنٛسہِ سۭتۍ شِیر یوٗتاہ مطلب ڈیٖپلی وٕنیُک تام۔ تہٕ بیٚیہِ روٗدُس بہٕ کامہِ وامہِ منٛز تہِ پَتہٕ بیٚیہِ پَرنَس سۭتۍ تہِ۔ مےٚ چھُ یہِ چیٖز کھران کٲنٛسہِ وَنُن، مےٚ کوٚروٕ تۄہہِ سۭتۍ یہِ چیٖز اَوَے شِیر، کیٛازِکہِ میٛانہِ حِساب یِم تہِ میٛٲنۍ لۄکٕٹۍ بٲے چھِ یا لۄکچہِ بیٚنہِ چھِ یا بٔڑۍ بٲے چھِ یا بَجہِ بیٚنہِ چھِ، یِمَن مطلب گژھان چھُ زِندگی منٛز، یِم کٲنٛسہِ سۭتۍ چھِ آسان، پَتہٕ چھُ سُہ نفر ترٛٲوِتھ تہِ گژھان بیٚیِس کُنہِ کٲنٛسہِ نِش، یا خانٛدر چھُ گژھان تٔمِس بیٚیہِ کٲنٛسہِ سۭتۍ پونٛسو موٗجوٗب، یا فاینانشل ریٖزن ہیٚکہِ ٲسِتھ، فیملی ریٖزن ہیٚکہِ ٲسِتھ، what so ever. تٔمِس اِنسانَس پَزِ اللہ تعالیٰ سُنٛد شُکُر کَرُن۔ تَتھ چھِ وجہ زٕ چیٖز، کیٛازِکہِ ییٚلہِ أسۍ یَتھ کَنیٚکشَنَس منٛز چھِنہ آسان، أسۍ چھِنہٕ ہٮ۪کان کینٛہہ چیٖز ایٚزیوٗم کٔرِتھ۔ أسۍ چھِ وَنان، أسۍ چھِ سَمجھان، اگر ہسا بیٛاکھ نفر چھُ، یہِ چھُ مےٚ سۭتۍ، یہِ چھےٚ میٛٲنۍ پرٛاپرٹی۔ اگر یہِ میٛٲنۍ پرٛاپرٹی چھِ، تیٚلی چھُ یہِ اَصٕل، تیٚلی چھُ یہِ باوفا، تیٚلی کَرِ یہِ ہُہ۔ مُمکِن چھُ، اگر فار ایٚگزامپٕل مےٚ چھِ کٲنٛسہِ سۭتۍ ٹٔرمٕز چلان، مُمکِن چھُ بہٕ تہِ نیرٕ باوفا، سۄ تہِ نیرِ باوفا۔ مُمکِن چھُ مےٚ آسہِ اللہ تعالیٰ ہَن لیٚچھمٕژ کَمٕے زِندگی، تٔتھۍ رِشتَس منٛز مَرٕ بہٕ۔ یا مُمکِن چھُ اگر مےٚ کٲنٛسہِ کورِ فار ایٚگزامپٕل دھوکہٕ دیُت، سۄ گٔے بیٚیِس نِش۔ مُمکِن چھُ اگر مےٚ تٔمِس سۭتۍ خانٛدر گژھِ ہا، خانٛدرٕ پَتہٕ رٮ۪تھ مَرِ ہا سۄ، یا 2 رٮ۪تھ مَرِ ہا سۄ، یا بیٚیہِ کینٛہہ پرٛابلِم گژھِ ہا۔ اَوَے گژھِ اِنسان سُنٛد، مطلب، میٛانہِ حِساب گژھِ اِنسانَس اللہ تعالیٰ سُنٛد شُکُر کَرُن تہٕ بیٚیہِ گژھِ برونٛٹھ پَکُن۔ یہِ گژھِ نہٕ پَتہٕ اِنسان دِلَس منٛز تھاوُن۔ یِتھ پٲٹھۍ گوٚو یہِ مےٚ گوٚو نا، یہِ مےٚ گوٚو نا، مطلب، یہِ ہیٚکہِ نہٕ کٕہٕنۍ لٔڑکہٕ ؤنِتھ۔ یہِ مےٚ گوٚو نا، یہِ ہیٚکہِ نہٕ، مطلب، بہٕ چھُس یَتھ کَتھِ پٮ۪ٹھ گارَنٹی دِوان، اگر یہِ کانٛہہ لٔڑکہٕ وَنہِ بہٕ نیرٕ زَنہِ تٔلۍ، بہٕ چھُس پنٛنہِ جایہِ تَماہ کَران۔ اگر سُہ زِندٕ آسہِ نا، پَتہٕ اگر تٔمِس خبر کٔمِس سۭتۍ تہِ آسہِ ہا، مطلب، تٔمۍ آسہٕ ہا بہٕ چھوٚکمُت، تٔمۍ یہِ تہِ تٔمِس تام أذیت آسَن، تِم آسَن تٔمۍ مےٚ واتنٲومٕژ۔ مطلب، تٔمۍ آسہِ ہا مےٚ سۭتۍ واریاہ زیادٕ بُرٕ کوٚرمُت۔ سُہ آسہِ ہا بیٚیِس سۭتۍ، مگر زِندٕ آسہِ ہا، مےٚ آسہِ ہا پنٛنہِ جایہِ یَتھ تھوڑا بہت۔ نہ، یا ہیٚکہِ واپَس یِتھ۔ بہٕ آسہٕ ہا توتہِ کران تٔمۍ سٕنٛدِ خٲطرٕ دُعاے خٲر۔ صحیح، صحیح۔ چلو، اللہ تعالیٰ کٔرِنَس مغفرت، بیٚیہِ کٔرِنَس سٲنِس بٲیِس تہِ مغفرت۔ آمین۔ تَمہِ پَتہٕ گٔے کٲم، یہِ چیٖز، یہِ باسہِ، مطلب، واریاہَن باسہِ کہِ بہٕ چھُس یہِ غلط وَنان، کیٛازِکہِ بہٕ چھُس نہٕ یَژھان پَتہٕ زیادٕ اِموشنَل گژھُن، بہٕ چھُس نہٕ یَژھان پَتہٕ وَدُن، کیٛازِکہِ بہٕ چھُس نہٕ یَژھان پَتہٕ میٛانہِ سۭتۍ گوٚژھ بیٚیہِ کانٛہہ وَدُن۔ تٔمِس گٔے کٲم تَمہِ پَتہٕ، تٔمۍ سٕنٛدِ مَرنہٕ پَتہٕ 5-6 رٮ۪تھ بوٗز تٔمۍ سٕنٛدِس کَزنَس نِش تٔمۍ سٕنٛدۍ مٲلۍ کہِ یِتھ کٔنۍ ٲس دٔلیٖل، مطلب، تٔمِس تہِ مےٚ اوس یِتھ کٔنۍ چلان۔ تٔمۍ ووٚن، دوٚپُن، تٔمۍ بُلوونَس بہٕ اَکہِ ساتہٕ پانَس نِش، تٔمۍ ووٚن، دوٚپُن، "گوٚبرا، مےٚ روو نیٚچوٗ، یہِ رٲوٕم کوٗر۔" دوٚپُن، مےٚ اوس نہٕ، دوٚپُن، بہٕ اوسُس نہٕ اَڑی ژاٹہٕ حالُک، مےٚ اوس یِوان اَتھِ۔ ژےٚ چھی أمِس سۭتۍ یِتھ پٲٹھۍ، مگر ژٕ اوسُکھ نہٕ زیادٕ، مطلب، ژےٚ ٲسٕے نہٕ غلط نیت تہِ ٲسٕے نہٕ، ژٕ اوسُکھ، مطلب، یِوان میٲنِس نیٚچوِس نِش، سُہ اوسُے ژےٚ دوس، ژٕ اوسُکھ تٔمۍ سٕے سۭتۍ بیٚہوان، ژٕ اوسُکھ، مطلب، نارمل کَتھٕ کَران۔ بہٕ اوسُس سونٛچان کہِ ییٚلہِ اِن فیوٗچرَس تامَتھ تۄہہِ روزیو، تہٕ پَتہٕ پَکہو برونٛٹھ، ییٚلہِ نہٕ ژےٚ تہٕ تیٚلہِ کٔمِس دِمَن بہٕ کوٗر؟ تٔمۍ ووٚن مےٚ یِتھَے کٔنۍ، دوٚپُن، وۄنۍ چھِ صبر کَرُن، وۄنۍ ہٮ۪کَن نہٕ ژٕ واپَس أنِتھ۔ دوٚپُن، دُنیاہَس منٛز چھُنہٕ کٲنٛسہِ ہُنٛد تہِ طاقت یُس سُہ تٔمِس واپس ہیٚکہِ أنِتھ۔ نہ ہیٚکہِ پٲغمبر کانٛہہ واپس یِتھ۔ تہٕ پتہٕ کٔر مےٚ تٔمۍ نالہٕ ووٚن، دوٚپُن، اللہ تعالیٰ دِیٖنَے صبر، پکھ پننہِ زندگی منٛز برونٛٹھ۔ تہٕ مےٚ چھُ سُے یاد، تتھ بیٚیہِ یُس تٔمۍ سٕنٛدِ پتہٕ ڈِپریشن گوٚو نا، ایٹ لیٖسٹ ٲس مےٚ زِندگی منٛز اکھ چیٖز، اگر مےٚ خبر کۄس تہِ پرابلم ٲس نا آسان، مےٚ ٲس سَتھ اکھ، بہٕ اوسُس تٔمِس سۭتۍ شِیر کران۔ پتہٕ سۄ ٲسا مےٚ ہٮ۪کان سولوٗشن دِتھ یا نہ ٲس ہٮ۪کان سولوٗشن دِتھ۔ مطلب دِلُک بار اوس ہلکہٕ گژھان۔ دِلُک بار اوس گژھان ہلکہٕ۔ تَمہِ پتہٕ میٲنِس ڈِپریشنَس منٛز، مطلب، ییٚلہِ بہٕ نٮ۪بر اوسُس نیران، واریاہ پرابلم گٔے۔ مےٚ گوٚو مٲلۍ سُنٛد صحت تہِ ڈِگریڈ، بہٕ اوسُس نانہِ سۭتۍ کٕلوز، سۄ تہِ گُزرے۔ پتہٕ ٲسۍ مےٚ یِم مےٚ کٕلوز کٕلوز دوس ٲسۍ نا، تِم ٲسۍ دھوکہٕ دِوان، رِشتہٕ دار، دھوکہٕ دیُن چھُ وۄنۍ سہل۔ تِم ٲسۍ اِوٕن ڈِپریشنَس منٛز تہِ میون، مطلب، تِمن ٲس پتہ یہِ چھُ ڈِپریشنَس منٛز، تَتھ چھِ ٹیکنِکلی وَنان لانگ ٹٔرم گرٛیٖف ڈِس آرڈر۔ تِم ٲسۍ تَتھ پٮ۪ٹھ اَسان، تِم ٲسۍ تَتھ پٮ۪ٹھ کران تِمے تِمے چیٖز۔ تہٕ چلو، اللہ تعالیٰ کٔرِنَکھ سارنٕے سہل۔ سارنٕے ہدایت کٔرِنَکھ بیٚیہِ خۄداے۔ مگر مےٚ دِژ اللہ تعالیٰ ہن ہٮ۪مت تہٕ بہٕ درٛاس تَمہِ منٛزٕ۔ مےٚ دوٚپ، وۄنۍ چھُو تُہۍ آسان، وۄنۍ اگر بہٕ اَکہِ لَٹہِ درٛاسو، وۄنۍ مانو نہٕ بہٕ۔ وۄنۍ چھُ اللہ تعالیٰ سُنٛد فضل، تِم چھِ سٲری وٕنکیٚنَس میٲنِس، مےٚ چھُنہٕ زیادٕ تیوٗت تہِ کینٛہہ زِندگی منٛز حٲصِل کوٚرمُت کینٛہہ، تہٕ کار چھُس بہٕ تھوڑا ٹھیٖک ٹھاک چلاوان، تَتھ پٮ۪ٹھ چھِ تِمن گژھان۔ وۄنۍ پننہِ جایہِ تِمن چھِ باغ بَچن وۄتھان رَتھ۔ یہِ چھُ آسان بیسِکلی ییٚلہِ کانٛہہ اِنسان چھُ آسان کُنہِ ٹٮ۪نشَنَس منٛز، یِم تٔمِس چھِنہ آسان پَنٕنۍ پَتہ کہِ یِم ہا چھِ مےٚ پَنٕنۍ، یِم ہا چھِ، یِم نہ کَرَن نہٕ مےٚ، یِم ہا دِن مےٚ ساتھ، تِمَے چھِ آسان خۄش۔ اِنسانَس سۭتۍ اگر تٔمِس چھِ پَتہ مےٚ چھِ 60 لُکھ سۭتۍ یا 100 لُکھ چھِم سۭتۍ، 100 منٛز چھِ 95 لُکھ خۄش، پانٛژَن لُکَن چھِنہٕ پٮ۪وان فرقٕے، یہِ چھا خۄش، یہِ مَریا، یہِ زِندٕ گژھیا، تِمَن چھِنہٕ پٮ۪وان فرقٕے۔ بیٚیہِ آیہِ مےٚ زِندگی منٛز اَکھٕے مین چیٖز سَمٕجھ، بہٕ چھُس یَژھان کہِ یہِ گژھِ، مطلب، باقیَن تام تہِ واتُن۔ اگر اِنسان وَنہِ نا کٲنٛسہِ خبر کیٛاہ تہِ، پَنٕنۍ مَسٲیِل، دَپٮ۪س، ہے، مےٚ چھِ یِتھ کٔنۍ مَسلہٕ، مےٚ چھُ ہُتھ کٔنۍ مَسلہٕ، بہٕ ترٛوونَس فَلٲنۍ کورِ یا بیٚیہِ کینٛہہ چیٖز، مےٚ گٔے کارَس منٛز یوٗتاہ نۄقصان یا مےٚ گوٚو پَرنَس منٛز یِتھ کٔنۍ، سُہ اِنسان ہیٚکہِ نہٕ تٔمِس تَمہِ چیٖزُک سولوٗشَن دِتھ، سُہ ؤنۍ تَن دُنیاہَس۔ اِنسان چھُنہٕ ہٮ۪کان کٲنٛسے سۄچھ کٔرِتھ، پوٗرٕ کاینات چھُنہٕ کٲنٛسہِ ہٕنٛز۔ صحیح، صحیح۔ خٲلی چھِ اَسہِ، اگر أسۍ خۄدایَس وَنو، مُمکِن چھُ اللہ تعالیٰ ما کَرِ کینٛہہ۔ اللہ تعالیٰ ما کَرِ کینٛہہ۔ وۄنۍ چھِ جِگر ییٖژاہ ہن گژھان، اگر کٲنٛسہِ وَنان چھِ، مطلب، تُہۍ ٲسِو وٕنۍ وَنان، دَپان ٲسِو، یُتھُے بہٕ تٔمِس اوسُس وَنان، مےٚ دِل چھُ گژھان ہلکہٕ۔ باقٕے چھُنہٕ، مطلب، کٕہٕنۍ کران کینٛہہ۔ مطلب، ژےٚ وَنے بہٕ، ژےٚ وَنِتھ مےٚ یِم، بہٕ ہٮ۪کَے نہٕ ژےٚ اَتھ منٛز کٔرِتھ کِہیٖنۍ۔ بہٕ ہٮ۪کہٕ ییٖژاہ ہن ؤنِتھ، خۄدا کٔرِنَس مغفرت۔ باقٕے ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ جِگر کِہیٖنۍ۔ وۄنۍ چھُ گژھان، مطلب، تۄہہِ کوٗتاہ دِل آسیو ہلکہٕ گوٚمُت؟ مےٚ گوٚو، مطلب، مےٚ اوس 8-9 ؤرِین ہُنٛد بار، سُہ لَتیو تھوڑا۔ چلو، اللہ تعالیٰ کٔرنَس مغفرت عطا۔ بیٚیہِ چھُ خۄداے وٲحِد شٲہِد، مےٚ چھُ وٕنکیٚنَس تہِ چھُس بہٕ آسان کُنہِ ساتہٕ دُکانَس پٮ۪ٹھ یا کُنہِ ساتہٕ پَرنَس منٛز، کُنہِ ساتہٕ رٮ۪تَس منٛز اَکہِ لَٹہِ، 6 رٮ۪تَن منٛز اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ۔ مےٚ چھُ اچانکٕے پٮ۪وان یاد۔ بیٚیہِ گٔے لگ بگ نٔیِم ؤری ژاو۔ کیٛاہ ہیٚکہِ اِنسان کٔرِتھ؟ یہِ چھِ آسان اللہ تعالیٰ سٕنٛز ٲس مرضی۔ چلو جِگر، خۄدا کٔرنَس جنت عطا۔ آمیٖن۔ چلو، باقٕے چھُو جِناب ٹھیٖک پٲٹھۍ؟ بس، شُکُر خۄدایَس۔ چلو جِگر، یہِ کرا بہٕ اپلوڈ یوٗٹیوٗبَس پٮ۪ٹھ؟ یہِ کٔرِو تُہۍ اپلوڈ، اَتھ چھُنہٕ پَرواے کینٛہہ۔ چلو، السلام علیکم۔ چلو، السلام علیکم۔